سلام، ہے، ٹھیٖک چھُو؟ اَصٕل پٲٹھۍ، صحت ٹھیٖک؟ السلام علیکم پٹواری صٲب۔ گرٕ بار چھا ٹھیٖکٕے؟ اَصٕل پٲٹھۍ۔ پٹواری صٲب۔ سٲری چھا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ ہے پٹواری صٲب۔ شُکُر، شُکُر خۄدایَس۔ پٹواری صٲب۔ کیٛازِ، خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ ہسا چھُ۔ فون تہِ ژَٹنہٕ۔ اچھا، وَن کیٛاہ خٲرٕے اوسا؟ اہن حظ۔ کیٛاہ دٔلیٖل؟ کاکَس حظ ٲس بَناوٕنۍ زٔمیٖن۔ کَتھ زٔمیٖنَس چھِ بَناوٕنۍ؟ گَرِ کِس ہا؟ اہن حظ۔ بیٚیہِ کٲنٛسہِ ہِنٛدِس چھا بَناوٕنۍ؟ گَرِ کِس، گَرِ کِسٕے حظ۔ کاغذا واغذا چھا سۭتۍ کینٛہہ؟ نہ سا۔ کینٛہہ چھُنہ سۭتۍ؟ نہ حظ۔ ناو کیٛاہ چھُے ژےٚ؟ مےٚ سا ناو غلام محی الدیٖن نایَک۔ اچھا، وَلہٕ بہٕ ژھانٛڈے کینٛہہ چھُنہٕ۔ دِموے نظر چانٮ۪ن کاغذن، وۄنۍ وٕچھٕ بہٕ ییٚتہِ ما آسہِ ییٚتہِ پٮ۪ٹھ۔ ژٕ کٔرۍ زِ کٲم، پگاہ وٲلۍ زِ اِنتِخاب سۭتۍ۔ اَدٕ حظ۔ آز چھُسے بہٕ آوُر تہٕ بیٚیہِ أنۍ زِ تہٕ خسرٕ نمبر دِمے بہٕ ییٚتی، کینٛہہ چھُنہٕ پرواے۔ تۄہہِ ما چھُو نیٛاے واے گرِ کینٛہہ؟ نہ، اہن حظ۔ وَلہٕ اَتھ چھِ لگان خرچہِ، بوز، اَتھ لگہِ رۄپیَس 10-15 ساس۔ ہے، تِم کَر سا اَنہٕ بہٕ؟ ژٕ کر زِ کٲم، ہُٹہٕ مُٹہٕ ما یِمے بہٕ۔ اَتھ چھُ گاڑِ، اَتھ چھُ پٹوارِ مۄہنیوٗ نفر ژور چھِ کھالٕنۍ سۭتۍ۔ وۄنۍ دِمے بہٕ نظر یوٚتُتھ۔ وَلہٕ وۄنۍ وٲتۍ زِ ژٕ صُبحَس، ہاں؟ اچھا۔ نیر وٕنکیٚنَس، کینٛہہ چھُنہٕ پَرواے، صُبحَس نیرِ۔ اَتہِ کٔرۍ زِ، بوز یَپٲرۍ کَتھ۔ بہٕ دِمَے ژےٚ عٲش کٔرِتھ کاکٕز واکٕز کٔڑِتھ، مگر ییٚمیُک تھٲیزِ ژٕ، بوٗزتھا؟ کٔرۍ زِ وۄنۍ اُدَر یِدَر گُپُن وُپُن کٕنزٮ۪ن تہٕ کینٛہہ چھُنہٕ پَرواے، نیر پُشراو خۄدایَس۔ اچھا، السلام علیکُم۔ چلو، چلو، نیر۔ السلام علیکُم۔ وعلیکُم السلام، ٹھیٖک چھُکھ سا؟ اہن حظ۔ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ وارٕ پٲٹھۍ۔ ژٕ کَپٲرۍ اوسمُت؟ بہٕ حظ اوسُس پٹوارِ صٲبَس نِش۔ پٹوارِ صٲبَس نِش؟ مےٚ تہِ حظ چھُ گژھُن پٹوارِ صٲبسٕے نِش۔ أتی چھا؟ آ، أتی چھُ، أتی چھُ۔ أتی چھا؟ آ۔ چلو، باقٕے گرِ چھُو ٹھیٖک؟ آ۔ اَصٕل پٲٹھۍ، سٲلِم چھِو ٹھیٖک؟ چلو، چلو، وۄنۍ کیٛاہ ووٚننَے؟ دوٚپُن، پگاہ ییٖزِ تہٕ درخواست أنۍزِ بیٚیہِ۔ پگاہ؟ ہے، سٲنۍ کٲم ہسا، بہٕ ہسا کرناوَن کالو کال پَنٕنۍ کٲم۔ چلو، نیر رۄبَس حوال، اَدٕ سا نیر۔ سا، پگاہ ؤسۍ زِ ژٕ، کینٛہہ چھُنہٕ پرواے۔ السلام علیکُم۔ ہے، وعلیکُم السلام۔ ژٕ چھُکھ ٹھیٖک؟ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ، سٲری چھا ٹھیٖک؟ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ۔ بِہِو، بِہِو، تھٲیِو تشریٖف، تشریٖف تھٲیِو، تشریٖف۔ بسم اللہ الرحمن الرحیم۔ ژٕ کِتھ کٔنۍ لوٚگمُت آز یوکُنَتھ؟ بہٕ ہسا آیاس اوترٕ تہِ اوسُس تہٕ وۄنۍ آوُس آز تہِ، تہٕ ژٕ وَن تہٕ مےٚ، ژٕ کھسکھ حظ اور؟ ہے، اَسہِ کیٛاہ چھُ، خٲرٕے چھا؟ آز چھُنہٕ حظ تِمَن ہُمَن پٔتمٮ۪ن 30 کَلَن کَریٛاو اوترٕ، آز چھِ بیٚیہِ مان ژٕ کَنال وُچھی بَس۔ اَدٕ ژٕ کیٛازِ چھَکھ ژٕ پریشٲنی؟ ژٕ کَتہِ مےٚ فونٕے یوت، بہٕ ہسا ووتمُت۔ ہے، ژےٚ چھِ حظ پَے، وَلہٕ آز چھِ کیٛاہ ڈیوٹی پٮ۪ٹھ آز یَپٲری آز گۄڈٕ۔ مےٚ چھُ پٹوٲرۍ صٲبَس نِش گژھو گۄڈٕ تہٕ۔ ژٕ کر تہٕ کٲم تہٕ تیٚلہِ کر کھسو أسۍ؟ ہے، اگر ژٕ میون مانکھ، أسۍ کھسو وٕنکیٚنسٕے، گٲڑۍ چھِ سۭتی۔ چلو، اَدٕ کیٛاہ، چلو، گٲڑۍ ییٚلہِ ژےٚ سۭتی چھِ تہٕ أسۍ نیرو وٕنکیٚنَس، سُہ نہ ژھۄٹرٲیِو جلدی۔ چلو، ٹھیٖک، اَدٕ حظ، وۄتھ حظ تیٚلہِ۔ وۄتھ، وۄتھ، وۄتھ۔ اَدٕ حظ، وۄتھ حظ۔ السلام علیکُم پٹوٲرۍ صٲب۔ وعلیکُم السلام۔ ٹھیٖک چھُو، اَصٕل پٲٹھۍ؟ ٹھیٖک حظ، اَصٕل پٲٹھۍ۔ یہِ اوٚنتھا، یہِ کیٛاہ اوٚنُتھ وۄنۍ؟ اَہَن حظ، اوٚنُم حظ اِنتِخاب پرٛون۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ اچھا، اچھا۔ وۄنۍ یَتھ ژھٔرسٕے اِنتِخابَس کیٛاہ کَرو؟ یُس یہِ چھُ اورٕ، یہِ چھُ مینُن زٔمیٖن، اَسہِ چھُ کیٛاہ چھِ اَتھ وَنان، ہانکل کَرٕنۍ، تَتہِ نَسَن ہانکل ترٛاوٕنۍ زٔمیٖنَس۔ یہِ چھُ وٕچھُن کٲنٛسہِ ہٕنٛدِس تَل ما چون، چٲنِس ما کٲنٛسہِ ہُنٛد۔ اَتھ چھِ لَگان خرچی۔ تہٕ ژٕ کیٛاہ کَرِ اَتھ پَتہٕ تَمیُک؟ کِہیٖنۍ ہسا۔ وۄنۍ کر ژٕ کٲم، فی الحال چھِنہٕ مےٚ ٹایم کینٛہہ، تہٕ ژٕ کر صبر دۄہ کینٛہہ، پَتہٕ دِموے نظر ژےٚ، ہاں؟ ٹھیٖک حظ چھُ۔ ٹھیٖک چھا؟ اَدٕ حظ۔ تہٕ یہِ تھٲیزِ پانسٕے نِش، کینٛہہ چھُنہٕ پَرواے۔ بہٕ حظ نیرٕ، السلام علیکُم۔ چلو، چلو۔ آ خۄداے، آز تہِ درٛاس بہٕ خٲلی۔ غریٖبَس چھُنہٕ کانٛہہ سہارا آسان ژیٖرۍ۔ السلام علیکُم۔ وعلیکُم السلام، وارے چھُو حظ؟ اَہَن حظ، ٹھیٖک حظ، اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ۔ کَپٲرۍ اوسُکھ؟ بہٕ حظ درٛایَس پٹوٲرۍ صٲبَس نِش۔ کیٛاہ دٔلیٖل؟ کِہیٖنۍ حظ، واریاہ کال حظ گوٚو پَکان۔ اچھا۔ تہٕ أمۍ دیُت نہٕ کاکَد بَنٲیِتھ کِہیٖنۍ۔ کِہیٖنۍ۔ یہِ چھُ منٛگان پونٛسہٕ کیٛاہ تام۔ پونٛسہٕ چھا منٛگان؟ اَہَن حظ۔ وَلہٕ بہٕ سَمجھاوَن پانَے۔ کوٗتاہ ٹایم گٔے پَکان؟ واریاہ ٹایم حظ۔ اَسہِ چھِ پٹوٲرۍ آسان ییٚتھی، یِم چھِ والان مسلہٕ یِمَن غریٖبَن۔ وَلہٕ بہٕ پرٛژھَس پانَے، مےٚ اوس گژھنُے توٗرۍ، پَگاہ گژھٕ بہٕ توٗرۍ۔ تہٕ مےٚ اوس تٔمِس نِش کامہِ رَژھا، بہٕ پرٛژھَس تٔتی، وٕچھو کیٛاہ۔ ٹھیٖک حظ چھُ تیٚلہِ۔ نیر رۄبَس حوالہٕ، نیر۔ بہٕ حظ نیرٕ۔ السلام علیکم۔ السلام علیکم۔ ہے مولوی صٲب، ٹھیٖک چھُکھ حظ؟ اَصٕل پٲٹھۍ صٲب چھا ٹھیٖک؟ شُکُر رۄبَس کُن۔ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ کَڑان دۄہا دۄہا۔ تُہۍ چھِو حظ ٹھیٖک؟ شُکُر، شُکُر رۄبَس کُن۔ ژٕ کِتھ کٔنۍ لوٚگمُت آز یوکُن اَتھ؟ اَکھ ٲسٕم پننی کٲم، سۄ جمع بندی ٲسٕم ضروٗرت۔ اچھا، اچھا۔ تہٕ بیٚیہِ حظ سَمکھیوم نفرا اَکھ یَو میانہِ گامُک۔ اچھا، اچھا۔ سُہ اوس بِچور سٮ۪ٹھاہ پریشان۔ غریٖب محض چھُ بِچور۔ اچھا، اچھا۔ تہٕ دوٚپُن، مےٚ گوٚو واریاہ ٹایم حظ پَکان تہٕ پٹھوٲرِس اوسُم کیٛاہ تام اِنتِخاب ہُنٛد کاغذ اوسُم کَرُن زٔمیٖن کَنالَس۔ تہٕ سُہ چھُنہٕ دِوان کٔرِتھ، تٔمۍ ہسا کَرنٲوِم واریاہ چَکر۔ وَدان اوس بِچور۔ ہے، بہٕ حظ آسہٕ یوت نوٚوُے یَو اوترَے، مےٚ گٔے زٕ ژور دۄہ وۄنۍ چارٕج سنٛبھٲلمٕتِس تہٕ مےٚ وَنیٛامَس، دوٚپمَس، اَکھ زٕ دۄہ کٔرۍزِ صبر تہٕ۔ نہ حظ، وۄنۍ وَنو بہٕ تۄہہِ اَکھ چیٖز حظ، خۄداے سٕنٛدِس قہرَس تہِ گژھِ کھوژُن۔ اللہ تعالیٰ ہَن چھو تۄہہِ کٔرمٕژ یٲری، گۄڈٕ چھُنو سوٗزمٕژ نوکری۔ اَہَن حظ۔ تہٕ اَتھ گژھِ کَرٕنۍ قدر، اگر گورمٮ۪نٛٹ چھُ تنخواہ دِوان تہٕ یُس یہِ غریٖب عوام چھُ، یِہٕنٛزٕے کٲم چھِ تۄہہِ آسان کَرٕنۍ۔ تۄہہِ چھُ گورمٮ۪نٛٹ دِوان تنخواہ أتھۍ خٲطرٕ۔ یِم چھِ بِچٲرۍ آسان دربٕدر، پرٛٮ۪تھ دۄہ آسان پھیران بِچٲرۍ پٹھوٲرِس نِش چکرا چکرا، تہٕ یِم چھِ غریٖب محض حظ۔ یِمن گژھِ کٲم دِنۍ کٔرِتھ۔ تہٕ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ گژھِ کَرٕنۍ۔ تُہۍ چھِو تنخواہ تہِ دِوان گورمٮ۪نٛٹ، یِمَن بِچارٮ۪ن گژھِ ہے تُہٕنٛدِ طرفہٕ واتُن آرام، مگر چھُ مےٚ باسان تکلیٖفٕے واتان۔ وَلہٕ حظ، وۄنۍ آیندٕ نہ حظ گژھِ نہٕ اَسہِ اِنشاء اللہ غلطی کینٛہہ، تِکیٛازِ کہِ وَلہٕ حظ أسۍ تہِ پیٚیہِ پایَس تہٕ وۄنۍ ہر بٲری تعالیٰ سُنٛد چھُ بنٛدٕ آسان، ہر کانٛہہ أمیٖر ٲسِن یا غریٖب۔ اگر آزُک تام کانٛہہ غلطی آسہِ مولوی صٲب گٔمٕژ، تَتھ گٔے معٲفی تہٕ مگر أمِس بِچٲرِس کٔرۍ زِ دِلبٔری، أمۍ سُنٛد یہِ مسلہٕ ژٕ حظ سوزن تہٕ اِنشاء اللہ، اِنشاء اللہ، اِنشاء اللہ۔ تہٕ دُبارٕ نہ حظ گژھِ نہٕ یہِ شِکایت۔ کینٛہہ نہ حظ، نہ حظ، بَس۔ اَدٕ حظ بِہِو رۄبَس حوالہٕ۔ ہُہ کاغذ میون تہِ تھٲیزِ تیار، سوٗزِ تٔمۍ سٕے۔ بہٕ حظ سوزَے عٲش کٔرِتھ، بہٕ حظ سوزَے۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔ دوستو، سون ویٖڈیو بناونُک مقصد اوس خٲلی یِہوٚے، تہٕ یِم بٔڑۍ افسر چھِ وٕنکیٚس گورمٮ۪نٛٹ ادارن منٛز، چاہے سُہ پٹھوٲرۍ صٲب چھا، تحصیلدار صٲب چھا، یِہٕنٛز کٲم ٲس یہِ لُکن ہٕنٛز خدمت کرٕنۍ۔ مگر حال حالے چھِ أسۍ وٕچھان، یِم اَسہِ مطلب برٛونٛہہ کنہِ مسلہٕ چھِ یِوان، کانٛہہ غریٖب اگر یِمن نِش گژھان تہٕ تٔمۍ سُنٛد مسلہٕ چھِنہٕ یِم صحیح پٲٹھۍ حل کران کینٛہہ۔ سٲنۍ گُزٲرِش چھِ اَسہِ پٹھوٲرۍ صٲبس یا تحصیلدار صٲبس، یِم تہِ بٔڑۍ افسر چھِ، اگر یِمن نِش کانٛہہ غریٖب یِوان چھِ، یِم کٔرتن تِتھے پٲٹھۍ أمۍ سُنٛد مسلہٕ تہِ حل، یِتھ پٲٹھۍ أکِس أمیٖر سُنٛد مسلہٕ چھِ یِم حل کران۔ تہٕ باقٕے وۄنۍ بشیٖر صٲب فرمٲیِو۔ بس حظ، اَسہِ تہِ کوٚر ییٚمے موٗجوٗب، مطلب، لُکن گژھِ سہوٗلیت واتٕنۍ۔ یُس بِچارٕ پَران چھُ آسان، ییٚمِس نہٕ رۄپیہِ 10 وقتَس چَندَس چھِ آسان، سُہ چھُ لَگان دَکَن تہٕ ٹھونٛچَن تِمَن دروازَن تَل، ییٚتہِ نَس، مطلب، أمیٖر چھُ تٔمِس گژھان لَتہٕ موٚنٛڈ کٔرِتھ، سُہ غریٖب چھُ پٮ۪وان پَتھر۔ باقٕے وَسَلام، سون پیج حظ کٔرۍزیو فالو تہٕ بیٚیہِ کٔرۍزیو شِیر یہِ ویٖڈیو۔